ییٚلہِ سُنت چھُ کُنہِ معاشرس منٛز رۄخصت گژھان، کُنہِ سوسایٹی منٛز چھُ سُنت تھوٚد وۄتھان، رۄخصت گژھان، بدعت چھُ تتٮ۪ن جاے فِل کران، بدعت چھُ تتٮ۪ن پنٕنۍ جاے رٹان۔ گوٚو، ییٚلہِ أسۍ سُنتس نِش انکار کرو، سُنتس انکار کرنہٕ کِس نتیجس منٛز یُس بوٚڑ نۄقصان گژھِ، سُہ گوٚو بدعت تہٕ خرافات رٹن جاے۔ تَلہٕ حض ؤنِو، سانہِ زندگی منٛز کتٮ۪ن چھِنہٕ بدعت تہٕ خرافات؟ خاندر نیٖتو، وۄتھُن بِہُن نیٖتو، معاملات نیٖتو پانہٕ ؤنۍ، پرٛٮ۪تھ کُنہِ جایہِ چھُ بدعتٕے بدعت۔ بٮ۪مارس خبرِ گژھُن، اتھ منٛز تہِ رسم رواج، بدعت۔ تیماردٲری چھُنہٕ انسان ہٮ۪کان کٔرِتھ، تعزیتس پٮ۪ٹھ گٔژھِو، اتٮ۪ن تہِ چھِ بدعتوٕے وۄنۍ جاے رٔٹمٕژ۔ پانہٕ ؤنۍ معاملات کرنس منٛز تہِ چھِ بدعتوٕے جاے رٔٹمٕژ۔ سٲنۍ خاندر، یتھ نکاحس وننہٕ آو، یہِ چھُ نصف ایمان، اتھ منٛز تہِ چھِ بدعاتو خرافاتو جاے رٔٹمٕژ۔ سُنت چھُنہٕ کُنے، سُنت چھُ صرف نکاح پرنس تام چھُ محدوٗد سُنت، باقٕے چھُنہٕ کُنے سُنتٕے نظرِ۔ گوٚو، سُنتس پٮ۪ٹھ عمل کرنُک فٲیدٕ چھُ کہِ اللہ تعالیٰ چھُ أمۍ سٕنٛدِ زندگی منٛز برکت دِوان۔ سُنتس نِش اعراض کرنُک نۄقصان چھُ، یہِ شخص چھُ بدعاتن تہٕ خرافاتن منٛز پٮ۪وان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله الذي خلق الإنسان علمه البيان. الحمد لله الذي علم بالقلم، علم الإنسان ما لم يعلم. الصلاة والسلام على الذي لا ينطق عن الهوى إن هو إلا وحي يوحى، أما بعد. قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم: ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اگرچہ بت ہے جماعت کے آستینوں میں، مجھے ہے حکم اذاں لا الہ الا اللہ۔ کیا ہے تو نے متاع غرور کا سودا، فریب سود و زیاں لا الہ الا اللہ۔ یہ دور اپنے براہیم کی تلاش میں ہے، صنم قدہ ہے جہاں لا الہ الا اللہ۔ حمد و ثنا، بزرگی و برتری، اللہ تعالیٰ ہس حق تہٕ سزاوار، یُس اللہ تعالیٰ مٲلِک زمین و آسمانُک، لوح و قلمُک تہٕ عرش عظیمُک، یس اللہ تعالیٰ ہس بغٲر نہ کانٛہہ معبوٗد، یس اللہ تعالیٰ ہس بغٲر نہ کانٛہہ مسجوٗد، ربس نہ ذاتس اندر کانٛہہ شریٖک، نہ صفاتن اندر کانٛہہ شریٖک، نہ افعالن اندر کانٛہہ شریٖک۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ ہن اسہِ کُن مبعوث فرمٲے۔ تِمن پٮ۪ٹھ چھُ ایمان انُن وٲجِب، تِمن پٮ۪ٹھ درود و سلام سوزٕنۍ چھِ عظیٖم عبادت۔ إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. بعد از حمد و ثنا تہٕ درود و سلام۔ وقت چھُ مختصر، مختصر یِمن لمحاتن اندر قرآن و سنت حوالہٕ تُہنٛدِس خدمتس اندر کینٛہہ نصایح۔ آغازس اندر کرو اللہ تعالیٰ ہس دعا، رب کٔرِن سون سمُن قبول، ییٚتٮ۪ن جمع گژھُن کٔرِن اللہ تعالیٰ قبول۔ یہِ سون سمُن بنِن رحمتُک سمُن، سون نیرُن بنِن مغفرتُک نیرُن۔ آمین یا رب العالمین۔ یِمن مختصر لمحاتن اندر یُس سانہِ موضوعُک عنوان روزِ، سُہ آسہِ فٲیدٕ اتباع سنتٕکۍ۔ اتباع سنتٕکۍ کم قلیل کینٛہہ فٲیدٕ کرو بیان۔ اگر موقعہٕ میلیو، تیٚلہِ کرو اتھ سۭتۍ سۭتۍ اتباع سنت نِش ییٚلہِ انسان چھُ اعراض کران، امِکۍ کم نقصانات چھِ۔ اگر موقعہٕ میلیو، کینٛہہ نقصانات تہِ کرو امِکۍ بیان۔ گۄڈٕ زانو أسۍ اتباع سنتُک مطلب کیٛاہ گوٚو، اختصار سان۔ اتباع سنتُک مطلب گوٚو نبی کریم صلی اللہ علیہ وسلم۔ برائے کرم، ییٚلہِ أسۍ پیغمبر علیہ الصلوۃ والسلام سُنٛد نامِ مبارک ہٮ۪مو، اسہِ پٮ۪ٹھ چھُ لٲزم بنان أسۍ پرو تِہنٛدِس مقدس ذاتس پٮ۪ٹھ درود۔ اکہِ پھِرِ پرو سٲری درود صلی اللہ علیہ وسلم۔ اتباع سنتُک مطلب گوٚو نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن تعلیٖماتن، تِہنٛدٮ۪ن اعمالن تہٕ تِہنٛدٮ۪ن طریٖقن پٮ۪ٹھ عمل کرٕنۍ۔ یہِ چھُ اسلامُک اکھ اہم اصوٗل، تِکیازِ سنتُک تعلق چھُ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ عملی زندگی سۭتۍ۔ قرآن پاک چھُ امہِ چیٖزٕچ وضاحت پانے کران۔ اتباع سنتٕکۍ کۭتیاہ فٲیدٕ چھِ؟ أسۍ ہٮ۪کو نہٕ اتباع سنتٕکۍ فوٲیِد گٔنٛزرٲوِتھٕے پننٮ۪ن أنٛگجہِ ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ۔ أسۍ ہٮ۪کوکھ نہٕ اتباع سنتٕکۍ فٲیدٕ کیلکولیٹ کٔرِتھٕے، مگر کم و بیش پانٛژھ شےٚ فٲیدٕ یِم ویٚٹھۍ پیٚٹھۍ چھِ، تِم ہٮ۪کو أسۍ بیان کٔرِتھ۔ اتباع سنتُک گۄڈٕنیُک بوٚڑ فٲیدٕ، اتباع سنت سۭتۍ چھِ اللہ تعالیٰ سٕنٛز رضامندی حٲصِل گژھان، ییٚمہِ خٲطرٕ أسۍ سٲری چھِ وٕنکیٚس جمع گٔمٕتۍ۔ اَسہِ گژھِ اللہ تعالیٰ سٕنٛز رضامندی حٲصِل گژھٕنۍ، اَسہِ گژھِ اللہ تعالیٰ سٕنٛز خوشنوٗدی حٲصِل گژھٕنۍ۔ اگر تُہۍ نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن مُبارک سُنتن پٮ۪ٹھ عمل کٔرِو، تۄہہِ گژھِ اللہ تعالیٰ سٕنٛز خوشنوٗدی تہٕ اللہ تعالیٰ سٕنٛز رضامندی حٲصِل۔ کٔرِن اللہ تعالیٰ اَسہِ پنٕنۍ رضامندی عطا۔ بڑِ کٔرِو آمیٖن۔ اللہ تعالیٰ کٔرِن اَسہِ پنٕنۍ خوشنوٗدی عطا۔ رب کٔرِن سون شُمار تِمن بندن اندر، یوٚتام تِم زِندٕ روزن، اللہ تعالیٰ سٕنٛز رضامندی ٲسِن تِمن سۭتۍ۔ ییٚمہِ ساتہٕ تِمن موت یی، تمہِ ساتہٕ تہِ ٲسِنکھ اللہ تعالیٰ رٲضۍ۔ آمیٖن یا رب العالمین۔ میانیو عزیزو، اتباع سنت کیو فوٲیدو منٛز چھُ اکھ عظیٖم فٲیدٕ، سۄ گٔے اللہ تعالیٰ سٕنٛز رضامندی۔ رب چھُ رٲضۍ گژھان تس بندس یُس نبی مکرم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن سُنتن پٮ۪ٹھ چھُ عمل کران، یُس پننہِ زندگی اندر چھُ سُنتن جاے دِوان، تٔمِس چھِ اللہ تعالیٰ سٕنٛز رضامندی حٲصِل گژھان۔ نمبر 2، اتباع سنتُک بوٚڑ فٲیدٕ۔ اتباع سنتس پٮ۪ٹھ عمل کرنہٕ سۭتۍ چھُ دیٖنس پٮ۪ٹھ عمل کرٕنۍ گژھان سہل تہٕ آسان۔ بعض اوقاتن چھِ سٲنۍ جوان ونان، سنت کیٛاہ ضروٗری چھُ؟ سنت کیٛاہ ضروٗری چھُ؟ سنتس پٮ۪ٹھ کرِ کانٛہہ عمل، ثواب چھُس۔ اگر سنتس پٮ۪ٹھ عمل کرِ نہٕ، گۄناہ گار گژھِ نہٕ۔ عزیزو، یتھ معنہس منٛز أسۍ چھِنہٕ یہِ سنت نِوان، یتھ مفہوٗمس منٛز أسۍ چھِنہٕ یہِ سنت سمجھان، کیٛاہ اتھ معنہس تہٕ مفہوٗمس منٛز چھا یہِ سنت سمجھمُت سانیو اصحابو رضوان اللہ علیہم اجمعینو؟ سنتس پٮ۪ٹھ عمل کرنہٕ سۭتۍ چھِ دیٖنس پٮ۪ٹھ عمل کرٕنۍ گژھان سہل تہٕ آسان۔ اوے گژھِ مسلمان سنتس پٮ۪ٹھ عمل کرن وول آسُن، چاہے سنت لۄکُٹ آسہِ یا سنت بوٚڑ آسہِ۔ گۄڈٕ گژھو نہٕ أسۍ سنتن درمیان یہِ تقسیٖم کرنی، ہے، یہِ چھُ لۄکُٹ سنت یا یہِ گوٚو بوٚڑ سنت۔ سنت چھُ سنت، امیُک تعلق چھُ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ عملی زندگی سۭتۍ۔ ییٚتہِ چھِ سنتن اندر تقسیٖم آمٕژ کرنہٕ، یہِ گوٚو لۄکُٹ سنت، یہِ گوٚو بوٚڑ سنت۔ کٲنٛسہِ ونو ریش ترٛاو یَلہٕ، دپان ریشس منٛزٕے چھا دیٖن؟ کٲنٛسہِ ونو گۄڈے ہیوٚر تھو ایزار، یُتُے چھا حظ دیٖن؟ اگر أسۍ سارنٕے سنتن متعلق یِہوٚے نظریہ قٲیِم کرو، ہُہ سنت تہِ چھا دیٖن، یہِ سنت تہِ چھا دیٖن، تیٚلہِ کیٛاہ چھُ دیٖن؟ تیٚلہِ کتھ چیٖزس چھُ ناو دیٖن؟ مسلمان گژھِ پرٛٮ۪تھ أکِس سنتس پٮ۪ٹھ عمل کرن وول آسُن، سنت چاہے لۄکُٹ آسہِ یا بوٚڑ آسہِ۔ ییٚلہِ تُہۍ سنتس پٮ۪ٹھ عمل کٔرِو، سنتس پٮ۪ٹھ عمل کرنہٕ سۭتۍ گژھِ دیٖنس پٮ۪ٹھ عمل کرٕنۍ سہل تہٕ آسان۔ بہٕ سمجھاو ییٚمہِ مثالہِ سۭتۍ۔ رب العالمین چھُ قرآن پاکس منٛز فرماوان، نماز کٔرِو قٲیِم، اقیموا الصلاۃ، نماز کٔرِو قٲیِم۔ اللہ تعالیٰ ہن ییٚلہِ نماز قٲیِم کرنُک حکم دیُت، ربن ووٚن نہٕ کُنے جایہِ قرآن پاکس منٛز، 30 پارن اندر، 114 سورہ مبارکن اندر، 6660 آیہ مبارکہن اندر ووٚن نہٕ اللہ تعالیٰ ہن کُنے جایہِ، یۄس نماز تُہۍ قٲیِم کٔرِو، امہِ نمازِ ہٕنٛز کیفیت کیٛاہ گژھِ آسٕنۍ؟ یہِ نماز کِتھ پٲٹھۍ کٔرِو قٲیِم؟ نمازِ فجر کِتھ پٲٹھۍ پٔرِو؟ کٔژ رکعت اتھ اندر؟ نمازِ ظہر کِتھ پٲٹھۍ پٔرِو؟ کٔژ رکعت اتھ اندر؟ نمازِ عصر، نمازِ مغرب یا نمازِ عشاء کِتھ پٲٹھۍ پٔرِو؟ کٔژ رکعت پٔرِو؟ اللہ تعالیٰ ہن کوٚر نہٕ کُنے جایہِ تذکرہ امیُک۔ ژےٚ ووٚنُے نبی رحمتن صلی اللہ علیہ وسلم، فجر پرن والہِ گۄڈٕ پٔرۍ زِ زٕ سنت، یِم پٔرۍ زِ ہلکہٕ۔ اور یِمن دۄن سنتن متعلق تھٲیزِ یاد، خیر من الدنیا وما فیہا، یہِ کینٛژھا دُنیاہس اندر امہِ کھۄتہٕ بہتر چھِ یِم زٕ رکعت۔ ییٚلہِ ظہر پرکھ، گۄڈٕ پٔرۍ زِ ژور سنت، پتہٕ پٔرۍ زِ ژور فرض، پتہٕ پٔرۍ زِ زٕ سنت۔ ییٚلہِ عصر پرکھ، ژور رکعت پٔرۍ زِ فرض، مغربس اندر پٔرۍ زِ ترٛےٚ رکعت فرض، زٕ پٔرۍ زِ سنت۔ یہِ طریٖقہٕ ہیٚچھنووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ صرف چھُنہٕ نمازِ سۭتی ہوت اتھ چیٖزس تعلق کینٛہہ۔ تُہۍ نِیِو اسلام کہِ عمارتُک ترٛیٚیِم بُنیٲدی ستوٗن، اقام الصلاۃ، ایتاء الزکاۃ، حج البیت۔ حج بیت اللہ کرُن یا پننِس مالس زکوٰۃ دیُن۔ قرآن پاکن ووٚن مالس دِیِو زکوٰۃ، نبی رحمتن ووٚن کتھ مالس کوٗتاہ دِیِو زکوٰۃ۔ قرآن پاکن ووٚن حج کٔرِو، نبی رحمتن فرمو مناسک حج ہیٚچھِو پننِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن نِش۔ یُس دپہِ أسۍ گٔے اہل قرآن، أسۍ گٔے قرآنس پٮ۪ٹھٕے ہوت عمل کرن وٲلۍ، سنت کیٛاہ ضروٗری، حدیث کیٛاہ ضروٗری، تٔمِس ونو أسۍ کہِ ژٕ ہیٚککھ نہٕ دیٖنس پٮ۪ٹھ عملٕے کٔرِتھ بغیر سنت۔ اگر ژٕ سنتس پٮ۪ٹھ عمل کرکھ نہٕ، دیٖنس پٮ۪ٹھ عمل کرٕنۍ چھنہٕ مُمکِنٕے۔ گوٚو سنت کیو فٲیدو اندر چھُ دوٚیِم عظیٖم فٲیدٕ، سنتس پٮ۪ٹھ عمل کرنہٕ سۭتۍ چھِ دیٖنس پٮ۪ٹھ عمل کرٕنۍ گژھان سہل تہٕ آسان۔ سنتس پٮ۪ٹھ عمل کرنُک ترٛیٚیِم فٲیدٕ، یُس شخص سنتس پٮ۪ٹھ چھُ عمل کران، یہِ چھِ امپارٹنس امہِ سنتٕچ۔ یتھ سنتس حظ سانہِ زندگی منٛز کانٛہہ اہمیتٕے چھنہٕ۔ أسۍ دپان، یہِ گوٚو سنت، وۄنۍ کیٛاہ؟ فرض ترٛووا؟ سنتس پٮ۪ٹھ عمل کرنُک ترٛیٚیِم بوٚڑ فٲیدٕ، یُس سُنتس پٮ۪ٹھ چھُ عمل کران، أمِس چھُ ضمانت دِوان رۄب۔ اکھ کری اللہ تعالیٰ دُنیا تہِ کامیاب، بیٚیہِ کری اللہ تعالیٰ چون آخرت کامیاب۔ اور أسۍ چھِ متمنی اللہ تعالیٰ گوٚژھ اَسہِ آخرتس منٛز کامیاب کرُن۔ رۄب فرماوان قرآنِ پاکس منٛز، وَمَن يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا۔ یُس اطاعت کرِ اللہ تعالیٰ سٕنٛز بیٚیہِ تسٕنٛدِس رسول حضرت محمد صلی اللہ علیہ وسلم سٕنٛز، فَقَدْ فَازَ فَوْزًا عَظِيمًا، بتحقیق لبہِ سُہ عظیم کامیٲبی۔ بتحقیق لبہِ سُہ عظیم کامیٲبی۔ گوٚو سُنتس پٮ۪ٹھ یُس عمل کرن وول آسہِ، ترٛیٚیِم بوٚڑ فٲیدٕ اتھ پٮ۪ٹھ عمل کرنس، اللہ تعالیٰ کرِ آخرت أمِس کامیاب۔ أسۍ چھِنا یژھان اللہ تعالیٰ گوٚژھ اَسہِ آخرت کامیاب کرُن، أسۍ گژھو آخرتس منٛز کامیاب گژھٕنۍ۔ اَسہِ منٛز کُس آسہِ سُہ یُس پننِس پانس ونہِ مومن تہٕ مسلمان، پتہٕ آسٮ۪س نہٕ شوق تہٕ ذوق، اللہ تعالیٰ گوٚژھ مےٚ آخرتس منٛز کامیاب کرُن؟ سُنتہٕ کیو فٲیدو منٛز ترٛیٚیِم بوٚڑ فٲیدٕ، اتباع سُنتُک ترٛیٚیِم عظیم فٲیدٕ، اللہ تعالیٰ کرِ أمِس سُنتس پٮ۪ٹھ عمل کرن وٲلِس آخرتس منٛز کامیاب۔ اللہ تعالیٰ کٔرِنۍ یتھ جماعتس تہِ کامیاب۔ آمین یا رب العالمین۔ یتھ چھُ خالد صٲب تہِ ونان، دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹہِ نالہٕ متۍ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس صلی اللہ علیہ وسلم۔ خیر کثیر و برکت، پتہٕ پتہٕ پکُن چھُ نبیس، بہرِ حصول جنت، پتہٕ پتہٕ پکُن چھُ نبیس صلی اللہ علیہ وسلم۔ گوٚو سُنتس پٮ۪ٹھ عمل کرنُک ترٛیٚیِم عظیم فٲیدٕ، یُس شخص سُنتس پٮ۪ٹھ عمل چھُ کران، أمِس چھِ ضمانت اللہ تعالیٰ دِوان، یہِ گژھِ آخرتس منٛز کامیاب۔ سُنتس پٮ۪ٹھ عمل کرنُک ژوٗرِم بوٚڑ فٲیدٕ، سُہ گوٚو زندگی منٛز چھُ اللہ تعالیٰ برکت عطا کران۔ آز چھِ سانہِ زندگی منٛز برکت چھیننہٕ آمٕژ۔ نہ چھُ سانٮ۪ن گرن اندر سکوٗن، نہ چھِ سانٮ۪ن گرن اندر برکت، نہ چھِ سٲنِس زیننس اندر برکت، نہ چھِ سٲنِس میننس اندر برکت، نہ چھِ سانہِ کامہِ اندر برکت، نہ چھِ سٲنِس تجارتس اندر برکت۔ سانہِ زندگی منٛز چھِ برکت آمٕژ ختم کرنہٕ۔ تُہۍ پرٛژھِو کٲنٛسہِ جوانس سوال، ژےٚ کُس چھُکھ زندگی منٛز برکت لبان؟ دپان، بہٕ حض چھُس راتس تہِ کران محنت، دۄہس تہِ کران محنت، مگر زندگی منٛز چھُس نہٕ برکت لبان۔ کاربٲرۍ چھِ تجارتس منٛز راتس دۄہس کوٗشش کران، تمہِ باوجوٗد چھِنہٕ برکتٕے لبان پننِس تجارتس منٛز۔ أسۍ کرو اللہ تعالیٰ ہس دعا، یِم تٲجر پیش، اللہ تعالیٰ دِیِن تِہنٛدِس تجارتس منٛز برکت۔ اللہ تعالیٰ کٔرِن تۄہہِ نرِ موٚزوٗرن پنٕنۍ یٲری، کمسٕے پٮ۪ٹھ کٔرنو اللہ تعالیٰ قناعت عطا، پننے ڈیرٕ کٔرنو اللہ تعالیٰ سیر۔ آز چھِ سانہِ زندگی منٛز برکت ختم کرنہٕ آمٕژ۔ تیٚلہِ اوس زینان اکھ، کھٮ۪وان ٲسۍ 10۔ آز چھِ 10 زینان، أکِس چھِنہٕ پوشان کِہیٖنۍ یٔڈ برنس۔ سیٖری چھِ ختم۔ آز چھِ گرس منٛز ترٛےٚ ژور فرد آسان، ترٛےٚ چھِ آسان کماوان، تیٚلہِ تہِ چھَنہٕ گرس منٛز برابردی گژھان زیننس کِہیٖنۍ۔ تیٚلہِ تہِ چھُنہٕ یہِ سیٖری لبان پننِس گرس منٛز کِہیٖنۍ۔ آز چھِ سانہِ زندگی منٛز برکت ختم۔ تُہۍ کٔرِو سُنتن پٮ۪ٹھ عمل۔ ییٚلہِ تُہۍ سُنتن پٮ۪ٹھ عمل کٔرِو، زندگی منٛز گژھِ اکھ سکوٗن عطا۔ سکوٗن کۭژاہ عظیٖم دولت۔ سکوٗن چھُ تیُتھ اکھ چیٖز اکھ، اس کو پیسوں سے خریدا نہیں جا سکتا۔ یِمو چشمو چھِ تِم افراد وٕچھمٕتۍ، یِم شاہانہٕ زندگی چھِ بسر کران، لیکن زندگی منٛز چھُنہٕ سکوٗنٕے۔ تِم چھِ دپان، أسۍ دِمہٕ ہاو اتھ بادشاہتس لتھ، اسہِ چھنہٕ ضروٗرتھٕے یہِ بادشاہت، یہِ شاہانہٕ زندگی، اسہِ گوٚژھ سکوٗنُک اکھ پٔہر میسر آسُن۔ اوے اوس امام ابن القیم رحمہ اللہ فرماوان، اگر بادشاہن پتہ لگہِ اسہِ نِش کیٛاہ سکوٗن چھُ، تِم دِیَن اسہِ پنٕنۍ بادشاہت، سُہ سکوٗن نِیَن اسہِ نِش۔ ییٚلہِ تُہۍ دیٖن کِس رنگس منٛز پنُن پان چھُو رنگان، نبی علیہ الصلوۃ والسلام سٕنٛدِس اتباعس منٛز پنُن پان چھُو رنگان، اللہ تعالیٰ چھُ گۄڈٕ تُہنٛدِ زندگی منٛز سکوٗن تۄہہِ عطا کران۔ سکون سے بڑھ کر اور کیا ہو سکتا ہے؟ سکون سے بڑھ کر اور کون سی دولت ہو سکتی ہے؟ سکون کو پیسوں سے نہیں خریدا جا سکتا۔ اگر سکون پیسوں سے خریدا جا سکتا تھا تو سب سے زیادہ پرسکون لوگ امراء گزرتے، بادشاہ گزرتے، وقت کے رئیس لوگ گزرتے۔ سکوٗن چھُنہٕ مارکیٹس منٛز کُنے دُکانس پٮ۪ٹھ کٕنُن۔ سکوٗن چھُ دیٖنس اندر۔ سکوٗن چھُ پنُن پان ییٚلہِ ژٕ رۄب سٕنٛدِس رنگس منٛز رنگکھ۔ سکوٗن چھُ پنُن پان ییٚلہِ ژٕ نبی علیہ الصلوۃ والسلام سٕنٛدِس اتباعس منٛز رنگکھ۔ اتھ چیٖزس منٛز چھُ سکوٗن۔ اتباع سنتُک فٲیدٕ، اللہ تعالیٰ چھُ زندگی منٛز سکوٗن کران عطا۔ اللہ تعالیٰ چھُ زندگی منٛز برکت کران عطا۔ کمسٕے چھُ اللہ تعالیٰ سیٖری دِوان؟ کمسٕے چھُ اللہ تعالیٰ سیٖری دِوان؟ اگر کمٕے مینُن زینُن آسہِ، دیٖندٲری آسہِ گرس منٛز، اللہ تعالیٰ چھُ اتھ گرس منٛز واریاہ زیادٕ برکت عطا کران۔ اگر سنتس پٮ۪ٹھ عمل آسہِ، اگر دیٖندٲری آسہِ نہٕ پننِس گرس اندر، خبر کوٗتاہ ٲسۍتن مینُن زینُن، برکتٕے چھِ مفقوٗد، برکتٕے چھَنہٕ کُنہِ جایہِ نظرِ یِوان۔ گوٚو اتباع سنت کیو فٲیدو منٛز چھُ اکھ عظیٖم فٲیدٕ یہِ تہِ، امہِ سۭتۍ چھِ زندگی ہُنٛد سکوٗن تہٕ زندگی ہٕنٛز برکت گژھان عطا۔ اسہِ منٛز آسن سٲری یژھان، اسہِ گوٚژھ اللہ تعالیٰ سکوٗن زندگی دیُن، بیٚیہِ گوٚژھ اللہ تعالیٰ زندگی منٛز برکت عطا کرُن۔ برکت چھُ سنتس پٮ۪ٹھ عمل کرنس پٮ۪ٹھ۔ برکت چھِ سنتس پٮ۪ٹھ عمل کرنس اندر۔ برکت چھِ، سکوٗن چھُ سنتس پٮ۪ٹھ عمل کرنس اندر۔ سنتس پٮ۪ٹھ کٔرِو عمل۔ یِتھ پٲٹھۍ سنتس پٮ۪ٹھ عمل کران ٲسۍ سٲنۍ اصحاب، سٲری پٔرِو رضوان اللہ تعالیٰ علیہم اجمعین۔ لۄکٹٮ۪ن لۄکٹٮ۪ن سنتن پٮ۪ٹھ ٲسۍ عمل کران۔ بڑٮ۪ن ہٕنٛز چھنہٕ کتھٕے۔ لۄکٹٮ۪ن لۄکٹٮ۪ن سنتن پٮ۪ٹھ۔ عبداللہ ابن عمر رضی اللہ عنہ، تِمن متعلق چھُ آمُت نبی علیہ السلام سٕنٛدِ دُنیا منٛز نیرنہٕ پتہٕ، ییٚمہِ وتہِ نبی علیہ الصلوۃ والسلامس سۭتۍ تِمو سفر اوس کوٚرمُت آسان، اگر کُنہِ جایہِ رسول کریم علیہ السلام اوس آسان پڑاو ترٛوومُت، عبداللہ ابن عمر اوس تِہنٛدِس اتباعس منٛز تٔتھۍ جایہِ پڑاو ترٛاوان۔ اگر کُنہِ جایہِ نماز ٲس آسان نبی علیہ السلامو پٔرمٕژ، عبداللہ ابن عمر اوس تِہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ تٔتھۍ جایہِ وٲتِتھ نماز کران ادا۔ اگر کُنہِ جایہِ نبی علیہ السلامو سرِ مبارک جھُکومُت آسہِ ہے، عبداللہ ابن عمر اوس تتھ جایہِ وٲتِتھ پنُن سر جھُکاوان۔ عبداللہ ابن عمرس ییٚلہِ پرٛژھنہٕ اوس یِوان، تٔمِس ٲسۍ ونان، "یہِ کیٛاہ یہِ ژٕ کران چھُکھ؟" سُہ اوس دپان، "مےٚ چھُ یِمن جاین یہِ عمل وُچھمُت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔" تیٖژاہ ٲس صحابہن سنتن پٮ۪ٹھ عمل، تیوٗتاہ ٲسۍ صحابہ پنُن پان پابند بناوان سنتن ہُنٛد۔ آج تو ہماری زندگی میں سنت کا کہیں نام و نشان نہیں۔ أسۍ چھِنہٕ سنتس پٮ۪ٹھ عمل کرُن از زیادٕ ضروٗری زانان کینٛہہ۔ تُہۍ وٕچھِو اکثر سٲنۍ جوان، ان کا طرز لباس، ان کا طرز کلام، طرز تکلم، تُہۍ وٕچھِو تِہنٛدۍ آداب، تِہنٛدۍ اخلاقیات، پرٛٮ۪تھ جایہِ چھِ سنتٕچ مخالفت۔ تُہۍ وٕچھِو لباس، اتھ اندر تہِ سنتٕچ مخالفت۔ تُہۍ وٕچھِو تِہُنٛد حُلیہِ، اتھ منٛز تہِ سنتٕچ مخالفت۔ کیٛاہ ریش تھاوُن چھا ییٚتہِ کٮ۪ن جوانن گۄبر؟ ییٚتہِ چھِ طنزن ونان أڑۍ، اگر حض ریش تھاوو زیوٗٹھ، اسہِ حض وسہِ کلہٕ بۄن کُن، أسۍ چھِ گۄبان امہِ سۭتۍ۔ العیاذ باللہ۔ طنزیہ اندازس منٛز ونان، ہے، تُہۍ چھِو نا بُتھ گۄبان تہِ امہِ ریشہِ سۭتۍ؟ ارے بھائی، داڑھی رکھنا نبی علیہ الصلوۃ والسلام سے ثابت ہے، داڑھی رکھنا دیگر اصحاب سے ثابت ہے۔ ابراہیم علیہ الصلوۃ والسلامس متعلق زیوٗٹھ اوس ریش۔ ابراہیم علیہ السلامس متعلق زیوٗٹھ اوس ریش۔ قرآن پاک ونان، موسیٰ علیہ الصلوۃ والسلامو کٔر پننِس بٲیِس ہارون علیہ السلامس ریشس تھپھ۔ یِم کیازِ أمِس ؤژھِس عبادت کران؟ یِمو کیازِ یہِ بِچھڑٕ معبوٗد بنوومُت؟ داڑھی پکڑ لی اپنے بھائی کی۔ پیغمبرو چھِ اتھ سنتس پٮ۪ٹھ عمل کٔرمٕژ، أزیُک جوان چھُ ونان، ہے، بُتھے چھُ گۄبان، أسۍ کتہِ ہٮ۪کو ریش تھٲیِتھ؟ أڑۍ دپان، نہ حض، اسہِ نَے چھُنہٕ باسان پنُن پان، امہِ سۭتۍ چھُ باسان یِہوٚے ایجڈ ہیوٗ، ایج افیکٹ چھُ امہِ سۭتۍ پٮ۪وان۔ ارے بھائی، پیغمبر علیہ السلام نے رکھی، تو آپ کو کیا مسئلہ ہے؟ أکِس عالمِ دیٖنس کوٚرُکھ سوال، دوٚپُس، اسہِ وَن تہٕ حض، سنتن پٮ۪ٹھ عمل کرٕنۍ کیازِ ضروٗری؟ سنتن پٮ۪ٹھ عمل کرٕنۍ کیازِ ضروٗری؟ رویس پٮ۪ٹھ ریش تھاوُن، گۄڈو ہیوٚر ایزار تھاوُن، یہِ کیٛاہ چھُ ڈِٹرمایِن کران؟ سنتس پٮ۪ٹھ کیازِ عمل ییٖژاہ ضروٗری؟ أمۍ تُج سیٚکہِ مۄٹھ اتھس کٮ۪تھ، یہِ ترٛٲوٕن ہوہس منٛز یَلہٕ۔ امہِ پتہٕ تُلُن یہِ طالب علم تھوٚد، دوٚپنس، مےٚ کیٛاہ کوٚر؟ دوٚپنس، ژےٚ حض تُجُتھ سیٚکہِ مۄٹھ اتھس کٮ۪تھ، یہِ ترٛٲوٕتھ یَلہٕ، بس یُتُے کوٚرُتھ۔ دوٚپنس، گوٚبرا، نہ، مےٚ تُج سیٚکہِ مۄٹھ اتھس کٮ۪تھ، یہِ ترٛٲو مےٚ ہوہس منٛز یَلہٕ۔ امہِ سۭتۍ ننیو مےٚ ہوہس کُکُن چھِ ڈایریکشن، ہوا کُکُن چھُ پکان۔ یِم تۄہہِ منٛز زمیٖندار آسن، اکثر چھُ ییٚتٮ۪ن زمیٖندارن ہُنٛد طبقہٕ۔ ییٚلہِ اَسہِ گرِ چھِ آسان کُنہِ چیٖزس چھٲنۍ کرٕنۍ، أسۍ چھِ ونان تتھ واپٹھ کرُن، مےٚ چھَنہٕ پتہ تُہۍ کیٛاہ چھِو ونان۔ أسۍ چھِ گۄڈٕ وٕچھان ہوہَس کُکُن چھِ ڈایریکشن، ہوا کُکُن چھُ پکان۔ پتہٕ چھِ أسۍ اَمہِ فصلہٕ منٛز یہِ کِسر کڑان واپڑ دِنہٕ سۭتۍ دوٗر۔ فصل چھُ صاف روزان یُکُن، یہِ کِسر چھُ اَمہِ منٛز دوٗر گژھان۔ أسۍ چھِ وٕچھان گۄڈٕ ہوا کُکُن چھُ پکان۔ دوٚپنَس، گوٚبرا، سٮ۪کھ تُج مےٚ اَتھَس کٮ۪تھ، یہِ ترٛٲو مےٚ یَلہٕ، مےٚ وٕچھ ہوہَس کُکُن چھُ ڈایریکشن۔ وۄنۍ وَنَے چٲنِس سوالَس جواب۔ ژٕ چھُکھ دَپان سُنتَن پٮ۪ٹھ کیٛاہ عمل کَرٕنۍ ضروٗری؟ کَلَس پٮ۪ٹھ ٹوٗپۍ، رویَس پٮ۪ٹھ ریش، گۄڈو ہیوٚر ایزار، یہِ کیٛاہ ضروٗری؟ دوٚپنَس، گوٚبرا، it determines the direction of a person. یہِ چھُ أکِس شخصہٕ سٕنٛز ڈایریکشن ڈِٹرمایِن کران۔ چٲنۍ ڈایریکشن چھا محمد عربیَس کُن صلی اللہ علیہ وسلم، کِنہٕ چٲنۍ ڈایریکشن چھُ مغربس کُن؟ سُنتس پٮ۪ٹھ عمل کرٕنۍ چھِ چٲنۍ ڈایریکشن ڈِٹرمایِن کران۔ چٲنۍ ڈایریکشن کُکُن چھُ، محمد عربیَس کُن کِنہٕ مغربی دُنیاہَس کُن؟ سُنتس پٮ۪ٹھ بٔنِو عمل کرن وٲلۍ۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ سُنتس پٮ۪ٹھ ٲسۍ عمل کران سٲنۍ اصحاب رضوان اللہ علیہم اجمعین۔ تۄہہِ چھُو نا تٔمِس صحابی سُنٛد واقعہ بوٗزمُت؟ نبی مکرم صلی اللہ علیہ وسلم ییٚمِس أکِس موقعس پٮ۪ٹھ وٕچھان، أمۍ لٲجمٕژ پننہِ أنٛگجہِ منٛز سۄنہٕ سٕنٛز وٲج۔ مرد ہیٚکہِ ہا سۄن لٲگِتھ؟ مرد ہیٚکیٛاہ سۄن لٲگِتھ؟ ریٖشِم ہیٚکیٛاہ لٲگِتھ؟ نبی علیہ السلامو فرمو، یِم مرد ہیٚکہِ نہٕ نہ دُنیاہَس منٛز ریٖشِم لٲگِتھ نہ سۄن۔ دُنیاہَس منٛز چھُ یہِ مردن پٮ۪ٹھ حرام، لیکن جنتس منٛز چھُنہٕ یہِ اَسہِ پٮ۪ٹھ حرام، جنتس منٛز چھُنہٕ حرام کینٛہہ۔ یُس جنتس منٛز متمنی آسہِ، ییٚمِس شوق آسہِ، یُس مشتاق آسہِ، جنتس منٛز لاگہٕ بہٕ سۄن تہٕ بیٚیہِ ریٖشمہِ ہُنٛد لباس، تٔمِس پزِ دُنیاہس منٛز سۄن تہٕ ریٖشِم لاگنس پرہیز کرُن۔ أسۍ چھِنا یژھان أسۍ لاگو جنتس منٛز؟ لاگوا انشاءاللہ؟ تۄہہِ چھُو زن تہِ شک باسان، ڈاوُٹ چھا؟ لاگو نا انشاءاللہ؟ انشاءاللہ۔ اگر تۄہہِ شوق چھُ أسۍ لاگو جنتس منٛز ریٖشِم بیٚیہِ لاگو سۄن، دُنیاہس منٛز کٔرِو یِمن دۄن چیٖزن نِش پرہیز۔ دُنیاہس منٛز مہ لٲگِن مرد نہ سۄن نہ ریٖشِم، حالانکہ اتھ پٮ۪ٹھ چھنہٕ وٕنکیٚس عمل کِہیٖنۍ۔ اگر أسۍ کٲنٛسہِ جوانس چھِ ونان، سانہِ بایا، سۄن لاگُن چھُ حرام، مہ سا لاگ سۄن، دپان، بہٕ نے لاگٕے، مگر ہشہِ ماجہِ ووٚن نہٕ کِہیٖنۍ۔ اورٕ پیوٚن یورٕ پیوٚن، ترٛٲو تٔمۍ تیٚلہِ تہِ چین، ترٛٲو تٔمۍ ۂٹِس منٛز نٲلۍ، مہ مانُس۔ إن الله تعالى حد حدودا فلا تعتدوها وحرم أشياء فلا تنتهكوها وسكت عن أشياء رحمة لكم غير نسيان فلا تبحثوا عنها۔ اللہ تعالیٰ ہن کٔرۍ کینٛہہ حد مقرر۔ یہ بہت اہم بات بتانے جا رہا ہوں، اس کے بعد میں آپ سے رخصت لے لوں گا۔ إن الله تعالى حد حدودا فلا تعتدوها۔ ربن کٔرۍ کینٛہہ حد مقرر، کینٛہہ باؤنڈریز مقرر۔ اسہِ پزن نہٕ یِم حد پھٕٹراوٕنۍ، حد پزن نہٕ پھٕٹراوٕنۍ کینٛہہ۔ یہِ باؤنڈری پزِ نہٕ اسہِ پھٕٹراوٕنۍ کینٛہہ۔ وحرم أشياء فلا تنتهكوها۔ اللہ تعالیٰ ہن کٔرۍ کینٛہہ چیٖز حرام اسہِ پٮ۪ٹھ، اسہِ پزن نہٕ تِم حرام چیٖز اختیار کرٕنۍ۔ اسہِ پھٕٹرٲے اللہ تعالیٰ سٕنٛدۍ حدوٗد، اسہِ کٔرۍ حرام کردٕ چیٖز پانس پٮ۪ٹھ حلال۔ اسہِ یتھ چیٖزس خۄش چھُ گژھان حلال ونُن، تتھ ونو حلال، یتھ چیٖزس خۄش چھُ گژھان حرام ونُن، تتھ چھِ ونان حرام۔ یہِ مرضی گژھِ اختیار کرُن، تہِ کرو۔ نعمان ابن بشیر فرماوان، إن الحلال بين وإن الحرام بين وبينهما أمور مشتبهات لا يعلمهن كثير من الناس فمن اتقى الشبهات فقد استبرأ لدينه وعرضه ومن وقع في الشبهات وقع في الحرام كالراعي يرعى حول الحمى يوشك أن يقع فيه. ألا وإن لكل ملك حمى، ألا وإن حمى الله محارمه، ألا وإن في الجسد مضغة، إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب. عظیم حدیث چھُ یہِ نعمان ابن بشیر رضی اللہ عنہ سُنٛد۔ ربن کوٚر حلال تہٕ حرام واضح۔ یُس چیٖز ربن حلال کوٚر، سُہ روزِ قیامتس تام حلال۔ یُس چیٖز ربن حرام ٹھہرو، تتھ ہیٚکہِ نہٕ قیامت کِس صبحس تام کانٛہہ حلال ؤنِتھ۔ حرام چھُ حرام، یہِ چھُ واضح۔ اسہِ چھُ ییٚتہِ پانس تام، اسہِ گژھِ خۄش کُنہِ چیٖزس حلال ٲسِتھ حرام ونُن، کُنہِ چیٖزس گژھِ حرام ٲسِتھ حلال ونُن خۄش۔ یہِ چھُ اسہِ پانس تام۔ کیازِ؟ اسہِ چھُ دیٖن پانس تابع، أسۍ چھِنہٕ دیٖنس تابع۔ قرآن و سنتس چھِنہٕ أسۍ تابع کینٛہہ۔ اسہِ چھُ قرآن و سنت پانس تابع کوٚرمُت، قرآن و سنتس چھِنہٕ أسۍ تابع کینٛہہ۔ نبی علیہ السلامو وُچھ یہِ پنُن صحابی أمِس سۄنہٕ سٕنٛز وٲج لٲگِتھ۔ رسول کریم علیہ السلامس گٔے أمۍ سٕنٛز یہِ عمل ناپسند۔ روئے مبارکس پٮ۪ٹھ ٲسۍ سرخی ہٕنٛدۍ آثار، یعنی شرارت کھٔژ رسول کریم صلی اللہ علیہ وسلمس۔ اور شرارت گژھِ کھسٕنۍ۔ انسانس گژھِ روے سرُکھ گژھُن۔ تۄہہِ چھا باسان پرٛٮ۪تھ ساتہٕ چھِ شرارت مذمومٕے ہوت؟ شرارت چھُ کُنہِ ساتہٕ محموٗد تہِ۔ پرٛٮ۪تھ ساتہٕ چھَنہٕ شرارت مذموم، کُنہِ ساتہٕ چھُ محموٗد تہِ۔ کُنہِ ساتہٕ چھِ کٲم شرارتہٕ سۭتی نیران بنسبتہِ کَمہِ سۭتۍ؟ نرمی سۭتۍ۔ شرارت چھَنہٕ پرٛٮ۪تھ ساتہٕ مذموم کینٛہہ، کُنہِ ساتہٕ چھُ محموٗد تہِ۔ حالانکہ حدیث چھُ، أن رجلا قال للنبي أوصني قال لا تغضب، فردد مرارا قال لا تغضب۔ شخص آو، أمۍ کوٚر عرض، مےٚ کٔرِو نصیحت۔ نبی علیہ السلام فرموس، لا تغضب، شرارت ٲسۍ نہٕ کران۔ أمۍ کوٚر مزید اصرار، مزید، لا تغضب، اکٲے نصیحت، ژٕ کٔرۍ زِ نہٕ شرارت کینٛہہ۔ مگر کُنہِ ساتہٕ چھِ شرارت محموٗد آسان۔ از تہِ ییٚلہِ کانٛہہ پننِس پانس مومن تہٕ مسلمان ونن وول، پننِس پانس صحیح العقیدہ مسلمان ونن وول، ییٚلہِ کُنہِ جایہِ چھُنہ وٕچھان قرآن و سنتٕچ مخالفت، اس کے چہرے پہ غصے کے آثار نمودار ہو جاتے ہیں، وہ آگ بگولا ہو جاتا ہے۔ حالانکہ ییٚتہِ چھِ تتھ ناو دِوان، ہے، یہِ چھُ کمیٖن، حالانکہ سۄ چھَنہٕ کمیٖنل آسان، سۄ چھَنہٕ کمیٖنل آسان کینٛہہ۔ حقس پٮ۪ٹھ شرارت کھسٕنۍ۔ نبی علیہ السلامس کھوٚت أمِس صحابی سُنٛد غصہٕ، أمۍ کیٛازِ کٔرمٕژ سنتس مخالفت؟ أمۍ کیٛازِ لٲجمٕژ سۄنہٕ سٕنٛز وٲج؟ سون مہراز چھُ وُنہِ تہِ دپان، مےٚ نَے مونُے ہشہِ ماجہِ۔ ہے، مےٚ کتہِ چھِ مانان ہشہِ موج؟ اکھتُے لٲج پتہٕ تٔمۍ یہِ پانے مےٚ۔ ارے بھائی، اس نے اگر آپ کے گلے میں کوئی چین ڈالی تو آپ کا حق بنتا ہے، احتجاج کرے۔ تٔمِس دَپہِ ہے، یہِ حظ چھُ سنتٕچ مخالفت، بہٕ نہ حظ کرٕ نہٕ یہِ، بہٕ نہ حظ مانَے نہٕ یہِ۔ ییٚتہِ چھُ وُنہِ تہِ سٲنۍ ما رِزلٹ تَمہِ سۭتۍ چھُ گُمراہ گژھان۔ أمۍ اوس حدیثُک مُنکِر۔ أمۍ ووٚن، جنت چھُ ییٚلہِ اِنسان کینٛہہ رُت چھُ سونٛچان، پرٛٮ۪تھ رٕتِس خیالَس چھُ ناو جنت۔ أمِس ووٚنُکھ، اچھا، جہنم کیٛاہ چھُ تیٚلہِ؟ أمۍ دوٚپ، پرٛٮ۪تھ کانٛہہ بُرٕ تہٕ شیطٲنی خیال تہٕ وسوس، یہِ چھُ جہنم۔ یعنی أمِس نزدیٖک پرٛٮ۪تھ کانٛہہ رُت خیال چھُ جنت، پرٛٮ۪تھ کانٛہہ بُرٕ خیال یُس اِنسان سٕنٛدِس ذہنس منٛز یی، یہِ کیٛاہ چھُ؟ جہنم۔ انکارِ حدیث تہٕ انکارِ سنت چھُ اتھ حدس تام واتناوان اِنسان، أمِس چھَنہٕ پتہٕ پتہٕے آسان، بہٕ کیٛاہ چھُس ونان۔ أمۍ ووٚن، جِن گٔے وہم۔ یہِ چھُ وہمہ اکھ اِنسانس بس۔ انکارِ حدیث، انکارِ سنت چھُ گُمراہ کران اِنسانس۔ اوے گژھو نہٕ أسۍ مُنکِرِ سنت آسٕنۍ، مُنکِرِ سنت گژھو نہٕ آسٕنۍ کینٛہہ۔ سنتس انکار کرن وٲلۍ گژھو نہٕ آسٕنۍ۔ سنتس انکار کرن وول چھُ سیٚدِ سیوٚد گُمراہ۔ نمبر 1۔ سنتس نِش اعراض کرنُک دوٚیِم بوٚڑ نۄقصان چھُ، ییٚلہِ تُہۍ سنتس کٔرِو انکار، بدعتس میلہِ فروغ۔ ییٚلہِ سنتس چھُ انکار گژھان کُنہِ جایہِ، سنت چھُنہٕ ضروٗری کینٛہہ۔ یہِ سنت چھُ اتٮ۪ن تھوٚد تُلنہٕ یِوان، اتٮ۪ن چھُ بدعت لبان جاے۔ بدعتس چھُ فروغ میلان۔ سٲنِس معاشرس منٛز چھُ سنتن پٮ۪ٹھ عمل کم، بدعتن تہٕ خرافاتن پٮ۪ٹھ چھُ عمل زیادٕ۔ کیازِ أسۍ چھِ سنتن پٮ۪ٹھ عمل کران کم، جاے چھُ رٹان بدعت۔ نوٚو اکھ بدعت چھُ پرٛٮ۪تھ اکہِ نَیہِ رٮ۪تہٕ انٹروڈیوس گژھان۔ اکہِ دۄہ اکھ بدعت، بیٚیہِ دۄہ بیٛاکھ بدعت، بیٚیہِ دۄہ بیٛاکھ بدعت۔ ییٚلہِ سنت چھُ کُنہِ معاشرس منٛز رۄخصت گژھان، کُنہِ سوسایٹی منٛز چھُ سنت تھوٚد وۄتھان، رۄخصت گژھان، بدعت چھُ تتٮ۪ن جاے فِل کران۔ بدعت چھُ تتٮ۪ن پنٕنۍ جاے رٹان۔ گوٚو، ییٚلہِ أسۍ سنتس نِش انکار کرو، سنتس انکار کرنہٕ کِس نتیجس منٛز یُس بوٚڑ نۄقصان گژھِ، سُہ گوٚو بدعت تہٕ خرافات رٹن جاے۔ تَلہٕ حظ ؤنِو، سانہِ زندگی منٛز کتٮ۪ن چھَنہٕ بدعت تہٕ خرافات؟ خاندر نیٖتو، وۄتھُن بِہُن نیٖتو، معاملات نیٖتو پانہٕ ؤنۍ، پرٛٮ۪تھ کُنہِ جایہِ چھُ بدعت آیہِ، بدعتٕے بدعت۔ بٮ۪مارس خبرِ گژھُن، اتھ منٛز تہِ رسم رواج، بدعت۔ تیماردٲری چھُنہٕ انسان ہٮ۪کان کٔرِتھ، تعزیتس پٮ۪ٹھ گٔژھِو، اتٮ۪ن تہِ چھِ بدعتوٕے وۄنۍ جاے رٔٹمٕژ۔ پانہٕ ؤنۍ معاملات کرنس منٛز تہِ چھِ بدعتوٕے جاے رٔٹمٕژ۔ سٲنۍ خاندر، یتھ نکاحس وننہٕ آو، یہِ چھُ نصف ایمان، اتھ منٛز تہِ چھِ بدعاتو خرافاتو جاے رٔٹمٕژ۔ سنت چھُنہٕ کُنے، سنت چھُ صرف نکاح پرنس تام چھُ محدوٗد سنت، باقٕے چھُنہٕ کُنے سنتٕے نظرِ یِوان۔ گوٚو سنتس پٮ۪ٹھ عمل کرنُک فٲیدٕ چھُ کہِ اللہ تعالیٰ چھُ أمۍ سٕنٛدِ زندگی منٛز برکت دِوان۔ سنتس نِش اعراض کرنُک نۄقصان چھُ، یہِ شخص چھُ بدعاتن تہٕ خرافاتن منٛز پٮ۪وان۔ ترٛیٚیِم، سنتس پٮ۪ٹھ اگر انسان عمل کرِ نہٕ کینٛہہ، اتھ نِش اعراض کرِ، نۄقصان کیٛاہ؟ اور یہ بہت بڑا نقصان ہے، یہِ چھُ واریاہ بوٚڑ نۄقصان۔ سُہ گوٚو شفاعت کبریٰ نِش محرومی۔ تۄہہِ تہٕ مےٚ چھُ یہِ ایمان، اور میں آپ سے جواب لینا چاہوں گا، اسہِ چھُنا یہِ ایمان شافیع محشر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم؟ تۄہہِ چھا یہِ ایمان؟ یہ ہمارے اعتقاد کا حصہ ہے۔ نبی علیہ الصلوۃ والسلام چھِ شافع محشر۔ تِم کرن شفاعت قیامت کہِ دۄہ۔ یُس سنتس انکار آسہِ نا کران اور بدعتن تہٕ خرافاتن پٮ۪ٹھ آسہِ عمل کران، أمِس چھُ اَمہِ شفاعت نِش تہِ محرومی۔ حدیث بوٗزِو، سہل بن سعد چھُ روایت کران، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، قیامت گژھِ بپا، آفتاب یی قریب کرنہٕ، آفتاب یی واریاہ نزدیٖک کرنہٕ۔ پرٛٮ۪تھ کٲنٛسہِ انسانس رٹہِ عٲرق پننیو پننیو گۄناہو مطابق۔ کٲنٛسہِ رٹہِ عٲرق گۄڈن تام، کٲنٛسہِ رٹہِ کۄٹھٮ۪ن تام، کٲنٛسہِ تٔنِس تام، کٲنٛسہِ سیٖنس تام، کٲنٛسہِ گردنہِ تام، کٲنٛسہِ کڑِ عٲرق کلہٕ پیٚٹھی ژھٹھ۔ اللہ تعالیٰ بچٲیِن امہِ نِش۔ آفتاب یی قریب کرنہٕ، سٲری آسن العطش العطش کران، نفسی نفسی ہُنٛد عالم۔ ابراہیم علیہ السلام ونہِ، اے اللہ، بہٕ چھُسے نہٕ مٲلِس آزرس متعلق سوال کران۔ نوح علیہ السلام دپہِ، بہٕ چھُس نہٕ پننِس نیٚچوِس تہٕ خاندارنہِ متعلق سوال کران۔ نفسی نفسی ہُنٛد عالم۔ رسول کریم علیہ السلام فرمو، یِہوٚے آسہِ سُہ موقعہٕ ییٚلہِ اللہ تعالیٰ مےٚ حوض کوثر عطا کرِ۔ یِم میٲنۍ امتی اپٲرۍ گُزرن، بہٕ چاوکھ تِم جامِ کوثر۔ تِم ییٚلہِ جامِ کوثر چیٚیَن، تِمن پیٚیہِ نہٕ پتہٕ ترٛیش ضروٗرت۔ اللہ تعالیٰ کٔرِن سون شُمار تِمن اندر یِمن جامِ کوثر چایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آمین یا رب العالمین۔ نبی علیہ الصلوۃ والسلام کرن بیان، بہٕ آسہٕ جامِ کوثر چاوان پننٮ۪ن امتین، اپٲرۍ گُزرِ اکھ جماعت، ثم یحال بینی و بینہم، فرشتہٕ ترٛاوٮ۪ن اتھ جمٲژ تہٕ مےٚ درمیان پردٕ۔ حدیث تو آپ نے کئی مرتبہ سنی ہوگی، بس میں یاد دہانی کر رہا ہوں آپ کو۔ ییٚتہِ چھِ واریاہ ونان، مولوی صٲب حض آو، کیٛاہ پوٚرُن؟ دپان، کیٛاہ پوٚرُن؟ تی یہِ پتھ کُن لُکھ آے پران۔ اسہِ اوس یہِ کۭتہِ لٹہِ بوٗزمُت۔ یِہوٚے سوال پرٛژھاوُکھ اکہِ دۄہ سٲنِس أکِس عالمس، تس کیٛاہ نوٚو پرٕ تہٕ؟ اسہِ چھُنہ نوٚو بوزنُک عادت گوٚمُت، تس کیٛاہ نوٚو ون تہٕ؟ تٔمۍ دوٚپُکھ، یہِ چھا گریٹر کشمیر دۄہے دۄہے نیرِ نوٚو؟ یہِ چھُنہٕ پبلش دۄہے دۄہے نوٚو گژھان، یہِ چھُ دیٖن۔ رۄب چھُ فرماوان، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی ورضیت لکم الاسلام۔" یہِ چھُ مکمل اللہ تعالیٰ ہن یہِ دیٖن کوٚرمُت۔ بار بار اس حدیث کو پڑھا جائے گا، بار بار یہ حدیث پڑھنہٕ، بار بار یہ حدیث دہراونہٕ۔ تو سن لیجیے آپ، نبی علیہ السلام فرمو، اتھ جمٲژ تہٕ مےٚ درمیان یی پردٕ حٲیِل کرنہٕ، فرشتن یی وننہٕ، یِم چھِ میٲنۍ امتی، یِمن دِیِو نزدیٖک یِنہٕ۔ نبی علیہ السلامس کرن فرشتہٕ عرض، تۄہہِ نہ حض چھنہٕ پتہ یِمو کیٛاہ کوٚر دیٖنس سۭتۍ تُہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ۔ دین کا حلیہ بگاڑ دیا ان لوگوں نے۔ سنت تھٲیِکھ بالایہِ طاق، بدعاتن تہٕ خرافاتن پٮ۪ٹھ کٔرٕکھ عمل۔ اور حدیثٕکۍ الفاظ کیٛاہ چھِ؟ اتھ جمٲژ کیٛاہ ونہِ نبی علیہ السلام؟ سحقاً سحقاً لمن غیر بعدی۔ یِمن دپہِ نبی علیہ السلام، تُہۍ گٔژھِو مےٚ نِش دوٗر، تُہۍ گٔژھِو دوٗر۔ بالفاظ دیگر، تۄہہِ چھُو محشر کِس مٲدانس منٛز دکہٕ دِوان شافع محشر صلی اللہ علیہ وسلم۔ تۄہہِ چھُو بدعات و خرافاتن پٮ۪ٹھ عمل کٔرمٕژ، دین کا حلیہ بگاڑ دیا آپ لوگوں نے۔ تُہۍ گٔژھِو دوٗر، تۄہہِ چھُو دکہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مولوی انور چھِ أتھۍ ونان رحمت اللہ، بدعتی لوٗکن ٲخر چھِ خٲری، حٲکِم چھُ بٲری سون۔ مولوی انور چھُ بڑٕ رٕتۍ پٲٹھۍ سمجھاوان اتھ نظمس منٛز، یِمن اشعارن اندر یہِ کتھ سٲنِس دِلس منٛز پیوست کران۔ بدعتی لوٗکن ٲخر چھِ خٲری، حٲکِم چھُ بٲری سون۔ اولیاء تس کُن اتھٕ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ انبیاء تس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ اتھ نظمہِ چھُ ٲخرس پٮ۪ٹھ مولانا انور دپان، مبارک بٲدی مستحق کم چھِ؟ اہل یقینن جنت چھُ شیٖرِتھ، حور چھِ کٔرِ کٔرِ سن۔ اہل یقینن جنت چھُ شیٖرِتھ، حور چھِ کٔرِ کٔرِ سن۔ دۄد بیٚیہِ ماچھ تتہِ جوین چھُ جٲری، حٲکِم چھُ بٲری سون۔ دۄد بیٚیہِ ماچھ تتہِ جوین چھُ جٲری، حٲکِم چھُ بٲری سون۔ بدعتی لوٗکن ٲخر چھِ خٲری، حٲکِم چھُ بٲری سون۔ یِہوٚے گوٚو سحقاً سحقاً لمن غیر بعدی۔ سُنت نِش اگر تُہۍ اعراض کٔرِو، سُنتس نِش اعراض کرنہٕ کیو نقصاناتو منٛز چھُ بوٚڑ نقصان شفاعت نِش محرومی۔ اللہ تعالیٰ بچٲیِن امہِ نِش۔ ٲخری کتھ، اگر أسۍ سُنتس انکار کرو، سُنتس نِش اعراض کرو، سُنتس نِش ییٚلہِ تُہۍ اعراض کٔرِو، یہِ بنہِ اللہ تعالیٰ سٕنٛدِ ناراضگی ہُنٛد سبب۔ اللہ تعالیٰ گژھِ امہِ سۭتۍ ناراض۔ کیازِ رۄبن فرموو، در حقیقت پیغمبر علیہ السلام سٕنٛز اطاعت چھِ کٔمۍ سٕنٛز اطاعت؟ رۄب سٕنٛز اطاعت۔ پیغمبر چھُ رۄب سُنٛد نُمٲیندٕ۔ پیغمبر چھُ رۄب سُنٛد چُنیٖدٕ بندٕ۔ اگر تُہۍ تٔمۍ سٕنٛز اطاعت کٔرِو، در حقیقت چھِ سۄ رۄب سٕنٛزٕے اطاعت۔ اگر تٔمۍ سٕنٛز نافرمٲنی کٔرِو، در حقیقت چھِ سۄ نافرمٲنی کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ اور امام ابن تیمیہ سُنٛد یہِ قول، تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ پنٕنۍ کتھ اختتام۔ امام ابن تیمیہ چھُ فرماوان، دپان، اگر تُہۍ سُنتس پٮ۪ٹھ بٔنِو نا عمل کرن وٲلۍ، اگر تُہۍ تہٕ بہٕ سُنتس پٮ۪ٹھ عمل کرن وٲلۍ بنو، امام ابن تیمیہ فرماوان، "وقد ضمن الله لكل من أطاع الرسول۔" سبحان اللہ، یہِ کۭژاہ عظیٖم کتھ، بہٕ چھُس بار بار یہِ ونان۔ اور ابن تیمیہ سٕنٛز یہِ کتھ چھِ مےٚ خۄش گژھان ونٕنۍ۔ "وقد ضمن الله لكل من أطاع الرسول۔" اللہ تعالیٰ چھُ ضٲمِن تیٚلہِ یتھ کتھِ پٮ۪ٹھ، رۄب چھُ گارنٹر یتھ کتھِ پٮ۪ٹھ، اگر تُہۍ اطاعت کٔرِو رسول کریم صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن سُنتن پٮ۪ٹھ، تِہنٛدِس طریٖقس پٮ۪ٹھ عمل کٔرِو، رۄب چھُ ضٲمِن یتھ چیٖزس پٮ۪ٹھ، "أن يهديه وينصره۔" اکھ دِیِو رۄب تۄہہِ ہدایت۔ اگر اسہِ ہدایت میلہِ، اس سے بڑی دولت اور کچھ ہو سکتی ہے کیا؟ اکھ دی رۄب تۄہہِ ہدایت، "وینصره"، بیٚیہِ دی اللہ تعالیٰ تۄہہِ کامیٲبی۔ سُنتس پٮ۪ٹھ کٔرِو عمل، ہدایت تہِ لٔبِو، کامیٲبی تہِ لٔبِو۔ از اگر أسۍ بے ہدایت چھِ، از اگر ناکٲمی سون مقدر چھُ بنیومُت، یِہوٚے چھُ سبب۔ نبی علیہ السلام سٕنٛز اطاعت چھنہٕ، نہ چھِ تِہنٛدٮ۪ن سُنتن پٮ۪ٹھ عمل۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ یہِ چھُ اکھ دقیق موضوع۔ سُنت بحث کرُن، یہِ چھُ اکھ دقیق موضوع۔ اللہ تعالیٰ دِیِن اسہِ اتھ پٮ۪ٹھ، یہِ اسہِ صحیح ووٚن، تتھ پٮ۪ٹھ دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ یہِ اتھ اندر خطا گٔے، اور یقیناً آسن بشر آسنہٕ کہِ لحاظ واریاہ خطا گٔمٕتۍ۔ بہٕ چھُس اللہ تعالیٰ ہس معٲفی ہُنٛد سوال کران اور تۄہہِ تہِ چھُسو معٲفی منٛگان۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے پننِس حفاظتس اندر۔ سانٮ۪ن علماء کرامن، ذمہ دار حضراتن، اللہ تعالیٰ کٔرِن تِمن پنٕنۍ رٲچھ رفاقت۔ صدر ضلع الاستاذ ہلال احمد لون المدنی حفظہ اللہ اسہِ درمیان وٕنکیٚس بنفس نفیس موجود، باقی ذمہ دار یا صدر تحصیل محترم مظفر صٲب، یِم باقی ذمہ دار تحصیلٕکۍ آسن، تِم چھِ بنفس نفیس وٕنکیٚس بذاتہ مجلس اندر موجود، مجلس ہٕنٛز رونق بٔنِتھ۔ اللہ تعالیٰ کٔرِن یِمن پنٕنۍ حفاظت، یِہنٛدِس عزتس، عفتس کٔرِن اللہ تعالیٰ رٲچھ، یِہنٛدِس عیالس تھٲیِن اللہ تعالیٰ سلامت، تُہنٛدٮ۪ن عیالن کٔرِن اللہ تعالیٰ رٲچھ، تُہنٛدٮ۪ن عیالن تھٲیِن اللہ تعالیٰ سلامت۔ یتھ بستی اندر چھِ کینٛہہ افراد یِم واریاہ چھِ بٮ۪مار۔ حق چھُ یی، بٮ۪مار دٲری چھُ ژۄپٲرۍ نال وولمُت، ژۄپٲرۍ۔ اوترٕ اوس مےٚ نِش اکھ صاحب، تٔمِس چھِ اکھ بچی، اور یِہے بچی گٔے اچانک اوترٕ بٮ۪مار۔ سُہ آو اوترٕ مےٚ نِش سکوٗلس پٮ۪ٹھ، بہٕ اوسُس آفسس منٛز بِہِتھ۔ دوٚپُن، ہتہٕ حظ اعلان کر تہٕ، اسہِ حظ چھِ بچی لگان 10-20 لچھ رۄپیہِ۔ وجہ؟ دوٚپُن، مےٚ حظ کوٚر تٔمِس ٹیسٹ، تٔمۍ کٔر تھوڑا نِچ یٔڈ نِش یا دگہِ ہٕنٛز شکایت، اسہِ کوٚر ٹیسٹ، تٔمِس حظ چھُ لِور سورُے انوالو گوٚمُت۔ تہٕ وٕنکیٚس چھِ بستین منٛز یِتھی بٮ۪مار۔ اللہ تعالیٰ ہس منٛگو، رۄب کٔرِن سارنٕے بٮ۪مارن شفا۔ اللہ تعالیٰ کٔرِن شفاء کاملہ عطا، عاجلہ عطا، دائمہ عطا۔ یِم بڑٮ۪ن ہسپتالن اندر بٮ۪مار، رۄب کٔرنکھ شفا۔ یِم لۄکٹٮ۪ن ہسپتالن منٛز بٮ۪مار، رۄب کٔرنکھ شفا۔ یِم گرن اندر بٮ۪مار، تِمن شفا۔ حاضریٖنن ہٕنٛدۍ یِم بٮ۪مار، تِمن شفا۔ غٲیبیٖنن ہٕنٛدۍ یِم بٮ۪مار، تِمن شفا۔ یتھ بستی منٛز، علاقس منٛز یُس بٮ۪مار، تٔمِس کٔرِن اللہ تعالیٰ شفاء کاملہ عاجلہ عطا۔ یتھ سٲرسٕے جماعتس تھٲیِن اللہ تعالیٰ پننِس حفظ و امانس اندر۔ عالمِ دُنیہکٮ۪ن مسلمانن کٔرِن اللہ تعالیٰ رٲچھ تہٕ رفاقت۔ اللہ تعالیٰ کٔرِن تُہُنٛد سمُن قبول۔ اللہ تعالیٰ کٔرِن تُہُنٛد سمُن قبول۔ اللہ تعالیٰ کٔرِن تُہُنٛد جمع گژھُن قبول۔ اللہ تعالیٰ کٔرِن اَسہِ جنتس منٛز یِتھے پٲٹھۍ جمع انشاءاللہ۔ اللہ تعالیٰ کٔرِن اَسہِ جنتس منٛز یِتھے پٲٹھۍ جمع۔ اللہ تعالیٰ گٔژھنو تۄہہِ سارنٕے رٲضۍ۔ اللہ تعالیٰ گٔژھِن اَسہِ تہِ رٲضۍ۔ رۄب ٲسِن تُہُنٛد حامی تہٕ ناصر۔ اللہ تعالیٰ ٲسِن سون حامی تہٕ ناصر۔ اللہ تعالیٰ ٲسِنو تۄہہِ سارنٕے یہِ حظ رٲچھ کرن وول، تہٕ اللہ تعالیٰ ٲسِن اَسہِ تہِ پنٕنۍ حفاظت کرن وول۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔